مَرُن۔ یہِ ژوٚٹ مےٚ أمی مقبوٗل درٛولَن۔ یہِ ژوٚٹ مےٚ أمی پھٮ۪رَن۔ بہٕ درٛایَس تَمہِ ساتہٕ۔ چھِ دٔلیٖل ٲسمٕژ، دوٚپمَے نا، کورِ تہٕ لٔڑکَس چھُ اوسمُت پانہٕ ؤنۍ۔ وۄنۍ حظ ییٚمہِ ساتہٕ تِم چھِ گَرِ درٛامٕتۍ، یِمَن حظ ٲسۍ سوزان أسۍ شیٚچھ، یِم نہٕ حظ ٲسۍ نہٕ مانان کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ حظ گٔے، کیٛاہ چھِ وَنان، اوس مول أمۍ سُنٛد گژھان دُکانَس پٮ۪ٹھ تٔتی ہمسایَس نِش۔ اوٚنُکھ أمۍ سُنٛد مول ترٛیٚیو نفرو نادِ، دوٚپَس، "یِتھ پٲٹھۍ چھِ دٔلیٖل، تُہۍ کٔرِو کورِ کنٹرول، أسۍ تہِ کَرو بَچَس کنٹرول۔" مگر اَکھ دۄہ چھِ بَنان 16 جوٗن، یِم چھِ دۄنوَے وۄتھان تہٕ نیران۔ لٔڑکی چھِ فون کوٚرمُت JVC پٮ۪ٹھ أمِس، "ژٕ نیر سا، بہٕ ہسا ژھٕنہٕ نَتہٕ آبَس وۄٹھ۔" وۄنۍ اگر یِم درٛاے، یِم رٔٹۍ اَسہِ صُبحن کیُتھ۔ شامَن درٛاے أسی یٲتۍ ژھانٛڈنہِ یِمَن۔ یِم ٲسۍ 11 بَجَن رٲژ تام کورِ مٲلۍ اَسہِ سۭتۍ۔ 11:30 پٮ۪ٹھ گٔے یِم غٲب۔ أسۍ حظ ٲسۍ صُبحٕکِس دَمَس تام ژھانٛڈان، پانٛژھ نفرا، شےٚ نفرا۔ مگر یِم حظ لٔبۍ اَسہِ صُبحٕکہِ دَمہٕ حولہٕ۔ اَسہِ حظ کوٚر أمۍ سٕنٛدِس پۄپھتٕرِس بٲیِس، یُس أمِس ماجہِ چھِ پۄپھتٕر بٲے، تٔمِس فون۔ تٔمۍ ووٚن، دوٚپُن، "تۄہہِ سۭتۍ یی نہٕ غلط کرنہٕ کینٛہہ، تۄہہِ سۭتۍ گژھِ اِنصاف۔ غلط گژھِ نہٕ تۄہہِ سۭتۍ کِہیٖنۍ نہٕ۔" ییٚمہِ ساتہٕ حظ أسۍ تھانَس منٛز وٲتۍ، تَتہِ حظ کوٚرُکھ مےٚ خانٛدر تہِ بنٛد، تَتہِ کوٚرُکھ سُہ بَچہٕ تہِ بنٛد۔ ٹھیٖک چھُ، وۄنۍ چھِ أسۍ، تِمَن ٲس غلطی، تِم کٔرِکھ بنٛد، مگر اَتہِ کوٚرُکھ یہِ تہِ رٮ۪تَس بنٛد۔ بوٗز حظ، اَتہِ کوٚرُکھ رٮ۪تَس یہِ بنٛد۔ کُس خانٛدر کوٚرہَم رٮ۪تَس بنٛد؟ وجہ چھِ، یہِ ہسا اوس لٔڑکَس ساتھ دِوان۔ یہِ نہٕ حظ اوس نہٕ لٔڑکَس ساتھ دِوان کِہیٖنۍ، تیٚلہِ کَتہِ اَنہون أسۍ تٔمۍ سُنٛد مول ناد دِتھ؟ بیان دیُتمُت، بہٕ حظ درٛایَس پانَے۔ مگر وٕنیُک تامَتھ چھُنہٕ مےٚ تَتھ سۭتۍ کانٛہہ اِنصافا گژھان۔ وۄنۍ چھُ سُہ سینٹرل جیل، سُہ چھُ کورٹَس کیس۔ مےٚ چھُنہٕ تَتھ کِہیٖنۍ میلان اِنصافا۔ مگر مےٚ چھُ وۄنۍ پَنُن مسلہٕ، بہٕ چھَس گَرَس منٛز کُنی زٔنۍ۔ یہِ چھُ نیران خانٛدار صُبحَس کامہِ، بہٕ چھَس کُنی زٔنۍ۔ کَرُن۔ مرد کَرِ خبر کیٛاہ تہِ، مگر زَنہِ مۄہنِوِس کیٛاہ کَرِ اِنسان؟ بہٕ چھَس یَژھان اِنصاف، مےٚ سۭتۍ گژھِ گژھُن اِنصاف۔ اِنصاف چھُ بوٚڑ چیٖز۔ بہٕ چھَس گَرِ خۄدا رَب، بہٕ چھَس کُنی زٔنۍ، مےٚ ہٮ۪کَن کُنہِ تہِ أمۍ چھُ یِہوٚے اَکھ اولاد، بَس۔ چھُنہٕ کانٛہہ بھروسہٕ۔ تَمہِ ساتہٕ نیرَن مےٚ سٲری پَتہٕ، ییٚمہِ ساتہٕ مےٚ مارَن، تَمہِ ساتہٕ وَنَن، یہِ واقعہ کِتھ پٲٹھۍ گوٚو۔ مگر أسۍ سٕنٛدِ پاسہٕ، مےٚ چھَنہٕ گَرِ نٮ۪بَر نیرنٕے، کاروٲیی گٔے نہٕ کِہیٖنۍ۔ بہٕ چھَس اِنصاف یَژھان، تِم گژھن گِرفتار گژھٕنۍ۔ مےٚ حظ چھُ خاندارنہِ لویمُت اوترٕ جمعہ دۄہ، افطار برونٛٹھ۔ مقبوٗل درٛال تٔمِس ناو، مقبوٗل بٹ تٔمِس ناو، سناپ علی محمد بٹ۔ تٔمۍ چھِ یہِ رٔٹمٕژ، بہٕ اوسُس کامہِ، بہٕ چھُس آسان پانہٕ رنٛگ سٲزی کران۔ بہٕ اوسُس کامہِ، تٔمۍ ٲس یہِ رٔٹمٕژ، دِتمٕتۍ چوب، پتہٕ ٲس أمِس نٔر پھٔٹمٕژ۔ پتہٕ چھِ یہِ نِمٕژ پنٕنۍ بٲے نِمٕژ پتہٕ JVC، یور تھانس پٮ۪ٹھ۔ تھانہٕ والیو نی JVC، پُلسہٕ وول تہِ تَتھ سۭتۍ، تہٕ تَتھ گٔے نہٕ أمِس کاروٲیی کِہیٖنۍ۔ أسۍ چھِ تَمے مۄکھٕ آمٕتۍ یور، أمِس گٔژھ کاروٲیی گژھُن، تٔمِس مقبول درٛالَس۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔